اَمہِ برونٛہہ کہِ بہٕ پروگرامَس اِنوایٹ اَکھ خاص اَکھ، کیٛازِکہِ أسۍ سٲری چھِ مُسلمان، بہٕ وَنہٕ اَکھ خاص اَکھ واقعہ تۄہہِ۔ سون پیغمبر صٲب چھُ فرماوان کہِ تۄہہِ کوٗتاہ حق چھُو پنٛنِس مٲلِس ماجہِ ہُنٛد۔ پَتہٕ چھِ تِم یِتھ پٲٹھۍ فرماوان کہِ اگر مےٚ موج زِندٕ آسہِ ہا، تۄہہِ آسہِ سارنٕے پَتہ کہِ یُس زَن سون پیغمبر صٲب اوس، تِہِنٛز موج، یۄس زَن موج ٲس تِمَن، سۄ گُزرے گۄڈٕنٮ۪تھٕے۔ تِم ٲسۍ واریاہ لۄکٕٹۍ، ییٚلہِ تِہِنٛز موج ییٚمہِ دُنیا درٛایہِ۔ تِم چھِ وَنان، اگر ہسا بہٕ مُصلحَس پٮ۪ٹھ آسہٕ ہا، جایہِ نٮ۪مازِ پٮ۪ٹھ آسہٕ ہا، بہٕ آسہٕ ہا ادا کران عشٲہٕچ نٮ۪ماز۔ کۄس نٮ۪ماز؟ عشٲہٕچ نٮ۪ماز آسہٕ ہا بہٕ ادا کران، مُصلحَس پٮ۪ٹھ آسہٕ ہا، پٔتۍ کِنۍ آسہِ ہا مےٚ آواز دِوان پَنٕنۍ موج، یا محمد، مےٚ آسہِ ہا نٮ۪ماز لٲجمٕژ، پٔتۍ کِنۍ گژھِ ہا آواز، یا محمد، یا محمد، بہٕ ہسا ژَٹہٕ ہا پَنٕنۍ نٮ۪ماز۔ کہِ أمِس ماجہِ دِمہٕ ہا بہٕ یورٕ آلو۔ تۄہہِ تَرِ اَتنی فِکرِ کہِ اَسہِ کوٗتاہ حق چھُ پنٛنِس مٲلِس ماجہِ ہُنٛد، یُس زَن سون ٹوٹھ پیغمبر چھُ، سُہ چھُ بار بار یِہوٚے کَتھ وَنان اَسہِ کہِ اگر ہسا تُہۍ وٕچھِو پَنُن مول موج، تۄہہِ واتِوٕ یہِ بُزرگ بَنَن یِم، یِم آسَن بُزرگی کِس حالتَس منٛز، تُہۍ نہ سا کٔرۍزیو نہٕ اُف یِمَن۔ ییٚمہِ ساتہٕ تُہۍ اُف کٔرِو پنٛنِس مٲلِس